السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس تھٲڈ، سبق نمبر 5، عیٖد۔ عیٖدِ ہُنٛد مطلب چھُ خوشی۔ یعنی عیٖد آسیو تۄہہِ ساروِیَن پتہ کہِ عیٖد کیٛاہ گٔے۔ عیٖدِ ہُنٛد مطلب کیٛاہ چھُ، لفظی معنی کیٛاہ چھُ؟ خوشی۔ عیٖد چھُ مُسلمانَن ہُنٛد بوٚڑ دۄہ۔ کیٛاہ چھُ یہِ؟ مُسلمانَن ہُنٛد بوٚڑ دۄہ۔ ہر کُنہِ مذہبَس منٛز چھِ آسان پَنٕنۍ پَنٕنۍ بوٚڑ دۄہ، یِتھَے پٲٹھۍ چھُ مُسلمانَن منٛز بوٚڑ دۄہ یُس چھُ، یہِ چھُ عیٖد۔ عیٖد دۄہ چھِ سٲری خۄش آسان، ہر طرفہٕ چھُ خۄشوُن ماحول نظرِ گژھان، یعنی پرٛٮ۪تھ کانٛہہ چھُ آسان خۄش، ہر طرفہٕ چھِ آسان چہل پہل۔ شُرۍ چھِ نٔوۍ پَلو لاگان۔ کیٛاہ چھِ لاگان؟ نٔوۍ پَلو۔ تہٕ اَکھ أکۍ سُنٛد گَرٕ گژھان۔ کیٛاہ چھِ گژھان بیٚیہِ؟ أکِس بیٚکہِ سُنٛد گَرٕ گژھان، رِشتہٕ دارَن ہُنٛد، ہمسایَن ہُنٛد، یارَن دوستَن ہُنٛد۔ شُرٮ۪ن چھِ عیٖدیان دِنہٕ یِوان۔ کیٛاہ چھِ یِوان دِنہٕ؟ عیٖدیان یِوان دِنہٕ۔ مول موج دِوان عیٖدیان، بوے دِوان عیٖدیان، رِشتہٕ دار، ہمساے، یار دوس دِوان عیٖدیان۔ گَرَن منٛز چھِ رنٛگ رنٛگ نٮ۪مژٕ رَننہٕ یِوان۔ نٮ۪مژٕ کیٛاہ گوٚو؟ یعنی مُختٔلِف قٕسمٕکۍ پَکوان یِوان رَننہٕ، مِٹھایہِ یِوان اَننہٕ، ماز، کۄکَر، ژامَن وغیرہ یِوان رَننہٕ۔ سٲری مُسلمان چھِ عیٖد گاہَس منٛز عیٖد نٮ۪ماز پَران۔ کَتہِ چھِ پَران؟ عیٖد گاہَس منٛز گژھان مُسلمان سٲری، پَتہٕ چھِ پَران عیٖد نٮ۪ماز، یعنی خۄداے سُنٛد شُکُر کَران ادا۔ کورِ تہٕ زَنان چھِ عیٖد روٚف کَران۔ روٚف گوٚو وَنوُن، یعنی کہِ عیٖد دۄہ چھِ وَنوُن کَران، یعنی گٮ۪وان چھِ۔ عیٖد چھِ آسان زٕ، اَکھ گوٚو عیٖد الفطر، اَکھ گوٚو عیٖد الفطر۔ یہِ چھِ یِوان رمضان پَتہٕ، ییٚلہِ رمضانُک رٮ۪تھ مۄکلان چھُ، پَتہٕ چھِ یِوان عیٖد مَناونہٕ، عیٖد الفطر۔ فطر کیٛاہ گوٚو؟ فطر گوٚو کھولُن، یعنی کہِ عیٖد پَتہٕ یہِ چھُ رمضان مۄکلان چھِ، رمضان کِس رٮ۪تَس منٛز کیٛاہ چھِ آسان مُسلمان؟ روزدَر۔ پَتہٕ چھِ فطر عیٖد دۄہ کیٛاہ چھِ یہِ کھولان روزٕ، پَتہٕ چھِ صدقہٕ فطر دِوان غریٖب لوٗکَن۔ بیٛاکھ عیٖد چھِ عیٖد قُربان، عیٖدِ قُربان یعنی عیٖد الاضحیٰ۔ عیٖدِ قُربان تہِ چھِ وَنان، عیٖد الاضحیٰ تہِ چھِ وَنان۔ یعنی اَمہِ دۄہ چھِ مُسلمان کیٛاہ کَران؟ قُربان کَران، پَنٕنۍ چاروٲے کَران قُربان، کَٹھ کَران قُربان، گٲو، دانٛد، یہِ تِمَن آسہِ تھوٚومُت چھُکھ آسان، تہِ چھِ کَران قُربان۔ تۄہہِ گوٚو سَمجھَس منٛز؟